گژھِ۔ اور سُہ یُس چھُ، سُہ چھُ صدقۃ الفطر۔ صدقۃ الفطر یُس چھُ، اتھ آو حدیث پاکس منٛز فرماونہٕ، طہرٌ لصیامکم، کہِ انسان کۭژاہ تہِ کٔرتن عبادت، کوٗشش کٔرتن، محنت کٔرتن، بڑٕ ہٮ۪س سان کٔرتن، مگر کُنہِ جایہِ، کُنہِ جایہِ نتہٕ کُنہِ جایہِ چھِ خٲمی روزان۔ اوے چھُ عارفینو ووٚنمُت، ما عبدناک حق عبادتک، یا اللہ، یِتھ پٲٹھۍ تٕہٕنٛز عبادت کرنُک حق اوس، سُہ حق ہیٚکۍ نہٕ أسۍ ادا کٔرِتھ کینٛہہ۔ ما عرفناک حق معرفتک، یِتھ پٲٹھۍ چانہِ معرفتُک حق اوس، سُہ حق ہیوٚک نہٕ اَسہِ ادا کٔرِتھ کینٛہہ تہِ۔ ما ذکرناک حق ذکرک، یِتھ پٲٹھۍ چٲنۍ ذِکر پزے حق اوس، تہِ ہیوٚک نہٕ ادا گٔژھِتھ کینٛہہ۔ لہذا امِچ صفٲیی خٲطرٕ اور یہِ پاک کرنہٕ خٲطرٕ چھُ اللہ جل شانہ صدقۃ الفطر وٲجِب کوٚرمُت ایمان والٮ۪ن پٮ۪ٹھ۔ یہِ پوٗرٕ گرٕچ یُس فیملی چھِ، تتھ فیملی پٮ۪ٹھ چھُ، لۄکٹٮ۪ن بڑٮ۪ن پٮ۪ٹھ یہِ صدقۃ الفطر یُس چھُ، یہِ چھُ وٲجِب گژھان۔ یہِ چھُ وٲجِب گژھان۔ اور کر تام چھُ یہِ، امیُک اصل ٹایم چھُ یہِ کہِ نمازِ عیٖد برونٛٹھ برونٛٹھ گوٚژھ یہِ ادا گژھُن۔ تہنٛدٮ۪ن روزن گژھِ صفٲیی، اور یِم غریٖب غُربات چھِ، یِم نادار چھِ، تِم تہِ ہٮ۪کن عیٖد چٮ۪ن خوشین منٛز پنُن شیر کٔرِتھ، پنُن حصہٕ نِتھ، تِم تہِ ہٮ۪کن اتھ عیٖد چٮ۪ن خوشین منٛز شٲمِل گٔژھِتھ۔ کہِ صرف پانسٕے کھیوٚن اور پنٕنۍ فکر کرٕنۍ، یہِ چھُنہٕ کمال کینٛہہ تہِ، بلکہِ کمال چھُ یہِ کہِ سانٮ۪ن خوشین منٛز گژھن سٲنۍ باقی غریٖب غُربات تہِ شٲمِل گژھٕنۍ۔ یِتھ پٲٹھۍ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم اور صحابہ کرام ٲسۍ یتیٖمن ہُنٛد، نادارن ہُنٛد خیال تھاوان، تِتھے پٲٹھۍ گژھو أسۍ تہِ خیال تھاوٕنۍ۔ حتیٰ کہِ أکِس واقعس منٛز چھُ آمُت کہِ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ٲسۍ اَکہِ دۄہ عیٖد نمازِ خٲطرٕ تشریٖف نِوان، اور وَتہِ منٛز ییٚمہِ ساتَن وٲتۍ، اَتہِ ٲسۍ کینٛہہ بَچہٕ گِنٛدان، مگر اَکھ بَچہٕ وٕچھُکھ، یہِ چھُ پراگنٛد پریشان حال بِہِتھ، یہِ چھُنہٕ گِنٛدان کینٛہہ تہِ۔ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم چھِ أمِس نزدیٖک گژھان اور پرٛژھان چھُ، بَچا، ژٕ کیٛازِ چھُکھ نہٕ گِنٛدان کینٛہہ؟ سُہ چھُ وَنان، یا رسول اللہ صلی اللہ علیہ وسلم، یِمو چھِکھ نٔوۍ پَلو لٲگمٕتۍ اور تماشہٕ أنۍمٕتۍ پانَس، مےٚ نہ حظ چھِی نہٕ کینٛہہ، بہٕ کیٛاہ کَرٕ، مےٚ چھُنہٕ مولٕے کینٛہہ تہِ۔ جناب رسول اللہ صلی اللہ علیہ وسلم چھُ واپس یِوان، نٮ۪ماز چھِنہٕ گژھان اوٚتام، گۄڈٕ چھُ واپس، أمِس چھِ گَرٕ اَنان۔ اور پَتہٕ چھِ وَنان، ژٕ وَن مےٚ، ییٚلہِ ژےٚ مول اوسُے زِنٛدٕ، سُہ کَتَتھ اوسُے ژےٚ تُلان؟ جناب رسول اللہ صلی اللہ علیہ وسلم پرٛژھان، اور سُہ چھُ وَنان، سُہ اوس مےٚ ییٚتٮ۪تھ پنٛنٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ تُلان۔ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم چھِ پتھر تشریٖف تھاوان اور یِمن شانن پٮ۪ٹھ چھِ پننِس أمِس یتیٖم بچس رٹان اور نِوان چھِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ، اور تتٮ۪تھ چھِ أمِس سرٛان یِوان کرنہٕ، پلو یِوان لاگنہٕ۔ اور پتہٕ چھِ جناب رسول اللہ صلی اللہ علیہ وسلم شانس پٮ۪ٹھ وٕچھُکھ یِمو بچو باقیو، تِم چھِ ونان، کاش أسۍ تہِ آسہو یتیٖم، أسۍ تہِ گژھو یتیٖم آسُن، اَسہِ تہِ میلہِ ہے یِہے شفقت اور یِہے رفاقت جناب رسول اللہ صلی اللہ علیہ وسلم۔ یوٗتاہ ٲسۍ جناب رسول اللہ صلی اللہ علیہ وسلم خیال تھاوان، پنٕنۍ عیٖد مناوٕنۍ اور پننہِ خوشی ہُنٛد خیال تھاوُن، صرف یِہے چھُنہٕ کمال کینٛہہ۔ تہٕ صدقۃ الفطر یُس چھُ، یہِ چھُ اَمی خٲطرٕ آمُت تھاونہٕ۔ اور مستحقین یِم چھِ، تِمن تام واتناوُن، یہِ چھُ ضروٗری۔ اوے فرمو، للفقراء والمساکین، فقراءن ہٕنٛدِ خٲطرٕ اور مسکیٖنن ہٕنٛدِ خٲطرٕ۔ وۄنۍ چھُ سوال یہِ کہِ صدقۃ الفطر یُس چھُ، یہِ کوتاہ یی ادا کرنہٕ؟ اَمیُک یُس معیار چھُ، اَمیُک یُس پرمان چھُ، سُہ چھُ کھٔزٕر، کِشمِش، ژامن تہٕ وُشکہٕ۔ اور پتہٕ پکان پکان ییٚمہِ ساتہٕ اسلامس فتح کوٚر خۄداین نصیٖب، امپورٹ تہٕ ایکسپورٹ یُس چھُ، سُہ گوٚو فاسٹ۔ اور مُلکہِ شام پٮ۪ٹھ لوٚگ کٕنٕک واتنہٕ، اور مدینۃ المنورہ کہِ یِم لوٗکھ ٲسۍ، تِہُنٛد غذا تہِ بنیٛاو کٕنٕک۔ تہٕ چوٗنٛکہِ صحابہ کرامن ہُنٛد یُس فٲصلہٕ چھُ آسان، سُہ فٲصلہٕ چھُ براہ راست جناب رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد فٲصلہٕ۔ یِتھ پٲٹھۍ 20 رکٲژ تراویح چھِ، یہِ چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ پٮ۪ٹھ رٲیِج گوٚمُت، مگر تِمن چھُ اجازت کٕہٕنٛدِ طرفہٕ؟ جناب رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ یُس یہِ چھُ، اصلی اوس ہُہ، جناب رسول اللہ صلی اللہ علیہ وسلم دورس منٛز اوس نہٕ کٕنٕک مدینۃ المنورہس منٛز کینٛہہ تہِ۔ کٕنٕک ییٚلہِ ووت، امیر معاویہن ووٚن پننہِ ایٖمٲنی حِس سان صحابہ کرام، تتہِ اوس نہٕ فٲصلہٕ گژھان یا ہٮ۪کان نہٕ یہِ کُس فٲصلہٕ کٔرِتھ، نہ، اکھ بوٚڑ بار اکھ اجتماع اوس گژھان بڑٮ۪ن بڑٮ۪ن فقہا صحابن ہُنٛد، پتہٕ اوس فٲصلہٕ یِوان کرنہٕ۔ اگر کانٛہہ صحابیو منٛز کانٛہہ زن ونہِ ہے، نہ، یہِ فٲصلہٕ چھُنہٕ قابلِ قبوٗل کینٛہہ تہِ، یہِ چھُنہٕ قرآنس تہٕ سُنتس مُطٲبق کینٛہہ، تیٚلہِ اوس نہٕ تتھ پٮ۪ٹھ اجماع گژھان کینٛہہ۔ اگر سٲری صحابہ اتھ الاو کرن، اگر تصدیٖق کرن، اتھ پٮ۪ٹھ اتفاق کرن، تیٚلہِ اوس یہِ فٲصلہٕ یِوان اجماع ماننہٕ۔ تہٕ امیر معاویہ رضی اللہ تعالیٰ عنہُن تمام صحابن ہٕنٛدِ موجوٗدگی منٛز یُس یہِ فٲصلہٕ کوٚر، تمام صحابہ کرامو کوٚرُکھ یہِ تسلیٖم تہٕ ایٚکسیٚپٹ کہِ کٕنکہٕ یُس چھُ، کٕنکُک نصف صاع یُس چھُ، سُہ ہسا چھُ وُشکہِ کِس أکِس صاعس برابر، لہذا آو نصف صاع تھاونہٕ۔ اور یہِ نصف صاع گوٚو تنہٕ پٮ۪ٹھٕے رٲیِج۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ کٔشیٖرِ منٛز چھِ وٕچھان، ییٚتہِ چھِ دۄنوَے چیٖز یِوان کھیٚنہِ۔ توٚمُل چھِ ییٚتہِ رٲیِج، مگر توٚمُل اوس نہٕ تَتھ زمانَس منٛز کینٛہہ تہِ۔ لہذا توٚمُل ہٮ۪کو نہٕ اَتھ بُنیاد بَنٲیِتھ کینٛہہ تہِ۔ اَتھ ہٮ۪کو بُنیاد بَنٲیِتھ کٕنکہٕ اوٹ یُس أسۍ کھٮ۪وان چھِ۔ اور کٕنکہٕ ٲٹِس ییٚمہِ ساتَن اَسہِ، تَمہِ ساتَن ٲسۍ صاع چَلان، صاع چَلان۔ اور یہِ یُس تحقیٖق چھُ صحابہ کرامن ہُنٛد، بُزرگن ہُنٛد، حضرت مولانا یُس علماء دیوبندن منٛز چھُ اکھ عٲلِم اکھ روٗدمُت، حضرت مولانا محمد یعقوب نانوتوی رحمۃ اللہ علیہ، تِمن اوس وراثتس منٛز حضرت عثمان سٕنٛدِ دورٕ پٮ۪ٹھٕ اکھ پیالہٕ اکھ آمُت اور سُہ پیالہٕ برٛونٛہہ کُن ترٲوِتھ، یتھ منٛز جناب رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تریش نوش فرماوان۔ تریش ٲسۍ نوش فرماوان۔ تتھ سۭتۍ ییٚمہِ ساتہٕ موازنہٕ آو کرنہٕ، أزکٮ۪ن وزنن مُطٲبق آو سُہ پرمان یُس چھُ، سُہ آو 1.75 کِلوٗ وزنہٕ کِنۍ شُمار کرنہٕ۔ 1.75 کِلوٗ۔ یعنی کٕنکہٕ اوٹ یُس چھُ، 1.75 کِلوٗ یُس چھُ، أزیُک اگر بازر ریٹ أسۍ وٕچھو، سُہ چھُ آز 75 رۄپیہِ گژھان۔ 75 رۄپیہِ گژھان احتیاطاً، ہو سکتا ہے رۄپیہِ اکھ زٕ ما گژھن کم، احتیاطاً سُہ گژھِ آز 75 رۄپیہِ۔ لہذا یِم بالکل بٔنمہِ درجٕکۍ ایٖماندار چھِ، یِمن مٲلی حالت زیادٕ ہاے چھَنہٕ کینٛہہ تہِ، تِم دِیِن 75 رۄپیہِ۔ سٲری تہِ دِن، پرواے چھَنہٕ کینٛہہ۔ البتہ اَتھ چھِ گریڈ تھٲومٕژ حدیث پاکس منٛز جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور کیٛاہ فرموو کہِ یِم اصل گُزار وٲلۍ چھِ، یِم اوسوٗد حال چھِ، کیٛاہ چھُ کرُن یِمن پونٛسن؟ مرنہٕ پتہٕ لارِ نہٕ کینٛہہ تہِ۔ یِم اصل چھِ، اے کلاس یِم لوٗکھ یِوان چھِ، تِمن آو وننہٕ، تُہۍ مہ تھٲیِو أتھۍ پٮ۪ٹھ کینٛہہ تہِ۔ اگر تُہۍ یُتُے کٔرِو، سُہ تہِ گژھِ، وٲجِب گژھِ ادا، وٲجِب گژھنَس نہ گژھِ، البتہ زیادٕ افضل تہٕ ثواب کتھ منٛز چھُ؟ فرموو کھٔزرٕکۍ اعتبار۔ کیٛاہ حض چھِ؟ کھٔزرٕکۍ اعتبار۔ اور کھٔزٕر، کِشمِش تہٕ یہِ ژامَن، یِم کھٔزٕر، کِشمِش تہٕ ژامَن، یِم چھِ أزکہِ اوزان کہِ اعتبار 3.25 کِلوٗ سَمان۔ کۭژاہ چھِ سَمان؟ 3.25 کِلوٗ سَمان تِم۔ اور آز کٔر مےٚ صُبحٲے ریٹ معلوٗم، اَصٕل صاف کھٔزٕر یُس چھُ، سُہ چھُ گژھان 2080 رۄپیہِ 3.25 کِلوٗ۔ 2080 رۄپیہِ، گویا أکِس نفرس، فیملی ہٕنٛدِس أکِس ممبرس، یِم اوسوٗد حال چھِ، اے کلاس لوٗکھ چھِ، تِم گژھن أکِس نفرٕ سُنٛد فطران 2080 رۄپیہِ ادا کرٕنۍ۔ اور واریاہ لوٗکھ چھِ تِم ماشاء اللہ یِم وٕنکیٚنس تہِ اَمی اعتبار کران چھِ۔ اور اَمہِ پتہٕ دوٚیِم درجہٕ یُس چھُ، یعنی درمیٲنی درجٕکۍ یِم لوٗکھ چھِ، یِہِنٛد مٲلی حالت درمیٲنی درجٕچ چھِ، تِمن آو وننہٕ، تُہۍ دِیِو سے یا تہٕ کِشمِش کہِ اعتبار، یا دِیِو ژامنٕکۍ اعتبار، ژامن 3.25 کِلوٗ یا کِشمِش 3.25 کِلوٗ، تَتھ تہِ کٔر مےٚ ریٹ معلوٗم۔ اور تَمیُک ریٹ چھِ آز 970 رۄپیہِ۔ تِم کوٗتاہ چھِ سَمان؟ 970 رۄپیہِ سَمان أکِس مِڈل درجہٕ کِس مالدارس۔ سُہ گژھِ گویا کہِ پننہِ فیملی ہٕنٛدِس أکِس ممبرس سٕنٛدِ طرفہٕ بہتر اور افضل چھُ یہِ کہِ سُہ گژھِ 970 رۄپیہِ ادا کرُن۔ اگر یہِ کرِ نہٕ کینٛہہ، تیٚلہِ چھِ ژامن۔ اور ژامنہِ تہِ کٔر مےٚ ریٹ معلوٗم صُبحٲے آز۔ مےٚ دوٚپ، وَن سا، یہِ کۭتِس گژھِ؟ تٔمۍ ووٚن، یہِ ہسا گژھِ 850۔ کیٛاہ حض گژھِ؟ 850۔ گویا یہِ چھُ کہِ افضلیت اگر کٲنٛسہِ چھِ حٲصِل کرٕنۍ، اگر کٲنٛسہِ افضلیت حٲصِل کرٕنۍ چھِ، اگر کانٛہہ یژھان چھُ کہِ مےٚ گژھِ افضلیت حٲصِل گژھٕنۍ، تسٕنٛدِ خٲطرٕ کیٛاہ چھُ؟ تسٕنٛدِ خٲطرٕ چھِ یہِ کہِ کھٔزرٕکۍ اعتبار 2080 رۄپیہِ، 970 رۄپیہِ یا 850 رۄپیہِ گژھِ سُہ ادا کرُن، تاکہِ زیادٕ کھۄتہٕ زیادٕ فقراء، غریٖب، نادار یِم چھِ، تِمن میلہِ فٲیدٕ اور اسہِ میلہِ زیادٕ کھۄتہٕ زیادٕ ثواب۔ سٲنِس ثوابس منٛز تہِ گژھِ اضافہٕ اور سٲنِس دولتس منٛز تہِ گژھِ اضافہٕ اور خۄداے سٕنٛدِ رضا یُس چھُ، تتھ منٛز تہِ گژھِ اضافہٕ۔ تہٕ یہِ چھُ، اور پتہٕ یِم چھِ، یِم عام درجٕکۍ چھِ، یِمن مٲلی حالت تِژھ چھنہٕ کینٛہہ، تِہنٛدِ خٲطرٕ آیہِ 75 رۄپیہِ تھاونہٕ کہِ 75 رۄپیہِ کرن تِم فیملی ہٕنٛدِس پرٛٮ۪تھ مردٕ تہٕ زنہِ، لۄکٹِس تہٕ بٔڑۍ سٕنٛدِ طرفہٕ ادا۔ اور کر گژھن ادا گژھٕنۍ؟ یِم گژھن عیٖد نماز برونٛٹھ برونٛٹھ ادا گژھٕنۍ۔ بہتر چھِ أزی گژھن گژھٕنۍ۔ وۄنۍ تَتھ زمانَس منٛز ٲسۍ یِتھَے پٲٹھۍ جِنٕس دِوان، اور آز چھِ أسۍ پونٛسہٕ دِوان۔ تَتھ چھُ وجہ یہِ کہِ پونٛسہٕ کہِ اعتبار، پننہِ اعتبار تٔمِس کیٛاہ ضروٗریات آسَن، تٔمِس کَتٮ۪تھ پَزِ، تٔمِس کَتٮ۪تھ باسہِ مےٚ چھِ زیادٕ مجبوٗری، سُہ ہیٚکہِ پننہِ طور خریٖد کٔرِتھ۔ وۄنۍ اگر أسۍ دِموس توٚمُل یور، تَس زَن اوس نہٕ نوٗن تیٖل چاے مَرژٕوانٛگُن گَرِ کینٛہہ تہِ، سُہ کیٛاہ کَرِ بِچور؟ ییٚمہِ ساتَن پونٛسہٕ آسہِ، سُہ روزِ بالکل فری ہینڈ، کہِ سُہ ہیٚکہِ پننہِ ضروٗرت مُطٲبِق پنٕنۍ ضروٗریات خریٖد کٔرِتھ اور خوشیَن منٛز ہیٚکہِ شٲمِل گٔژھِتھ۔ اور ییٚمہِ ساتَن تٔمۍ سُنٛد دِل خۄش گژھِ نہٕ، سمجھِو کہِ بس بالکل جنتُک دروازٕ گوٚو سانہِ خٲطرٕ یَلہٕ۔ جنتُک دروازٕ گوٚو سانہِ خٲطرٕ یَلہٕ۔ کہِ اکھ مُسلمان یُس چھُ، تس خوشی دِنۍ، تس فرحت دِنۍ، تس سروٗر دیُن، سُہ خۄش کرُن، یہِ چھُ اللہ تعالیٰ سٕنٛدِ رحمتُک اور جنتُک ضمانت آسان۔ تہٕ فرموو جناب رسول اللہ صلی اللہ علیہ وسلم صدقہٕ کٮ۪ن فوائد، یہِ حظ یہِ اتھ منٛز فضٲیلن منٛز، ان الصدقۃ، پزِ پٲٹھۍ صدقہٕ، لتطفئ غضب الرب، خۄداے سٕنٛدِس قہرس چھُ یہِ آب تراوان، خۄداے سٕنٛدِس غضبس چھُ یہِ آب تراوان، وتدفع میتۃ السوء، اور بُرٕ موت نِش چھُ یہِ بچاوان، بُرٕ موت نِش چھُ یہِ بچاوان۔ یِتھے پٲٹھۍ چھُ سون زکوٰۃ یُس چھُ، یُس خۄدایَن مال چھُ دیُتمُت، اگر أسۍ وٕچھو سَنو، تیٚلہِ چھُ یِہوٚے یُس أسۍ زکوٰۃ خٲرات کران چھُ، یِہوٚے چھُ اَسہِ مُشکِل وقتس منٛز بکار یِنہٕ وول، یِہوٚے چھُ تَمہِ ساتہٕ اَسہِ سہارٕ دِنہٕ وول۔ تہٕ فرموو، تحصنوا اموالکم بالزکوٰۃ، پنٕنۍ مال ٲسۍزیو زکوٰۃ سۭتۍ محفوٗظ کران، زکوٰۃ سۭتۍ ٲسۍزیو محفوٗظ کران۔ یتھ مالس زکوٰۃ نیرِ، تتھ یی نہٕ زانٛہہ تہِ خسارٕ، سُہ گژھِ نہٕ زانٛہہ تہِ نۄقصان۔ اور بہٕ ونہٕ، وداووا مرضاکم بالتصدق، پننٮ۪ن بیمارن ٲسۍزیو صدقہٕ کہِ ذٔریعہٕ علاج کران، صدقہٕ کہِ ذٔریعہٕ علاج کران۔ واستقبلوا امواج البلایا بالدعاء والتضرع، ییٚمہِ ساتہٕ مُصیٖبتہٕ آسن یِوان، پریشٲنی آسن، تَمہِ ساتہٕ ٲسۍزیو خۄدایَس کُن رجوع کران، ودٕ ودٕ کران۔ یہِ ودٕ ودٕ کرُن، یہِ عٲجزی کرٕنۍ چھُ خۄدایَس سٮ۪ٹھاہ پسنٛد۔ اور اللہ تعالیٰ چھُ عٲجزی کرن والٮ۪ن پسنٛد کران اور تِہنٛدۍ مُشکِلات تہِ دوٗر کران۔ وٕنکیٚنَس چھِ واریاہ رنٛگۍ أسۍ مُشکِلاتن منٛز، دُنیٲوی اعتبار تہِ اگر وٕچھو، کانٛہہ گرٕ چھُنہٕ کینٛہہ یَتھ منٛز نہٕ کانٛہہ ٹٮ۪نشن چھُ کینٛہہ۔ اور پتہٕ اگر أسۍ یِتھے پٲٹھۍ سیٲسی لحاظ وٕچھو، سو تپٲرۍ تہِ چھِ ٹٮ۪نشن۔ اور اگر اَمہِ کھۄتہٕ بیٛاکھ ٹٮ۪نشن یُس چھُ، سُہ چھُ موتُک درٛس چھُ یِنہٕ وول۔ وجاءت سکرۃ الموت بالحق، کہِ سکرات الموت چھُ سورُے واضح کران۔ ذلک ما کنت منہ تحید۔ سُہ چھُ بڑٕ مُشکِل وقت۔ سکرات الموت گژھِ سہل گژھٕنۍ۔ اور یہِ حظ یہِ قبر چھُ بڑٕ مُشکِل وقت۔ پُل صراط چھُ بڑٕ مُشکِل گٔڑ اور بڑٕ مُشکِل پہلو اور بڑٕ مُشکِل منزل۔ یِم تمام گژھن سہل گژھٕنۍ، یِم گژھن یِمو چیٖزو سۭتۍ سہل۔ اور ییٚمہِ ساتہٕ یِمن چیٖزن أسۍ واتو، یِم چھِ تِم چیٖز یِم اَسہِ دُنیا ٲخرتس منٛز بکار یِنہٕ وٲلۍ چھِ۔ باقٕے یُس چھُ دیٖن، یُس چھُ مذہب، یُس چھُ قرآن، یُس چھُ، یہِ چھُ ضروٗری کہِ وارثِ انبیاء گژھن روزٕنۍ پرٛٮ۪تھ دورس منٛز۔ أسۍ روزو نہٕ کینٛہہ، مگر یِم گژھن روزٕنۍ۔ تَمہِ خٲطرٕ چھِ مدارس یِوان قٲیِم کرنہٕ۔ مدارس چھِ اَمی خٲطرٕ کہِ حافظ قرآن گژھن، مفتیان کرام گژھن تیار گژھٕنۍ، علماء گژھن تیار گژھٕنۍ۔ اور عالمہٕ سُنٛد، حافظ سٕنٛز قدر کرٕنۍ چھِ براہ راست حدیث پاکس منٛز حضرت اللہ تعالیٰ سُنٛد قدر کرٕنۍ۔ لہذا کٔرِتھ مدارسن ہٕنٛز ضروٗریاتن ہُنٛد چھُ خیال اَسی تھاوُن۔ تھاووس کِنہٕ کینٛہہ تھاوُن؟ انشاءاللہ تھاوو۔ اور تۄہہِ چھِ پتہ ماشاءاللہ وٕنکیٚس تعمیٖری کٲم چلان ژَیہِ مٲلِس منٛز، باقٕے تہِ چھِ مدارس۔ اور اِہُنٛد خیال تھاوُن، کم از کم اگر ؤریَس زیادٕ نہٕ کینٛہہ، توتہِ رۄپیہِ 1000، رۄپیہِ 2000 گژھن سٲنۍ تہِ اوکُن اَتھ منٛز گژھن گژھٕنۍ۔ کیٛازِ؟ ییٚمہِ ساتہٕ أسۍ مَرو، تَمہِ ساتہٕ سٲری چیٖز روزن ییٚتی، مگر یہِ کیٛاہ سا اَسہِ خرٕچ آسہِ کوٚرمُت، یہِ قبرِ منٛز تہِ ضروٗرت، پُل صراطس منٛز تہِ ضروٗرت۔ اور ماشاءاللہ کوٚرمُت چھُ، کم زیادٕ چھُ کوٚرمُت، مگر سُہ یُس کوٚرمُت چھُ، مےٚ باسان ضروٗرت مُطٲبِق چھُنہٕ تۄہہِ تعاوُن کوٚرمُت تِتھ پٲٹھۍ کینٛہہ تہِ۔ لہذا آز چھُ جمعہ، ٲخری عشرٕ تہِ چھُ چلان، ماشاء اللہ۔ یِمن حضراتن اللہ تعالیٰ ہن توفیق چھُ دیُتمُت، تِم ہٮ۪کن نمازِ پتہٕ پنُن رسیٖد حٲصِل کٔرِتھ اور مدرسس کرن بھرپوٗر تعاوُن۔ أسۍ روزو نہٕ کینٛہہ، یہِ چھُ میٚژِ ہُنٛد مال، یہِ سورُے۔ یہِ گژھِ سورُے میٚژِ منٛز۔ أچھ تہِ نیرن، یٔڈ تہِ کھیٚیہِ میٚژ، سورُے أڈجہِ۔ آ، یُس عمل آسہِ تھٲومٕژ اَسہِ، تیٚلہِ دی باڈی اللہ تعالیٰ، اوریجنل باڈی، یَتھ نہ موت یی، نہ بٮ۪مٲرۍ یی، نہ بُجِر یی۔ اور سُہ چھُ نیکو عملو سۭتۍ بنان، سُہ چھُ نیکی کارو سۭتۍ بنان۔ تہٕ أسۍ روزو نہٕ کینٛہہ، ییٚتہِ آسہِ کانٛہہ عمل کرن وول، اَسہِ آسہِ تَمیُک شہجار، تَمیُک حصہٕ بھرپوٗر مولان۔ أسۍ گژھو تَتہِ شاد، أسۍ بچو جہنمہٕ نِش اور جنتس منٛز گوٚو، فرمو فقد فاز، تیٚلی چھِ پٔزۍ پٲٹھۍ یہِ کامیٲبی۔ تو اُمید چھِ انشاءاللہ نمازِ پتہٕ کرو بھرپوٗر تعاوُن، پنُن رسیٖد کرو حٲصِل اور یہِ حظ یہِ کم از کم أکِس لڑکہٕ سُنٛد خرچہٕ گژھو أسۍ ادا۔ تعمیٖر چھِ، اَتہِ گژھِ اکھ پِلر سانہِ طرفہٕ بنُن، کانٛہہ دارِ پوٚٹ گژھِ بنُن، شیٖشہٕ پوٚٹ گژھِ بنُن، اَسہِ گژھِ صدقہ جاریہ روزُن۔ اللہ جل شانہ دِیِن مےٚ تہِ عمل کرنُک توفیق، اَسہِ ساروِین دِیِن عمل کرنُک توفیق۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم وآخر دعوانا أن الحمد لله رب العالمين.